وسیم صاحب تُہۍ کیازِ بُلر دِوان؟ باقٕے علاقن اوٚور آل چھِ کاکپوٗر نظر انداز یَتھ مخلوٗط سرکار پٔتمیو وُہو ؤریو پٮ۪ٹھ زٕہٕنۍ چھَنہٕ ییٚتہِ ڈیولپمینٹ گٔمٕژ. یِم اَتھ گیسٹ چھِ یِم سٲنۍ آواز واتنٲیِو برونٛٹھ. بس اِتنا ہی کینٛہہ نہ تھا اور کُچھ ییٚتہِ جو ڈرتے ہیں نا کُچھ بٕلر دینے سے ان کی کوئی پرابلم نہیں ہے میں ایٹ لیسٹ 3 مہینے میں ٹائم دیتا ہوں. بہت اچھا بہت اچھا آپ خوش رہو سلامت رہو. ییٚمہِ برٛونٛہہ دیُتمُت ژےٚ بٕلڈ ژےٚ کۭتیاہ پھیٖر آز چھُ ژےٚ 5 پھیٖر ژےٚ دیُتتھا ژےٚ دیُتُت بٕلڈ؟ اچھا گوٚو ژےٚ کوٚڑ ہا یاد مےٚ نَے وٕچھِنہٕ بٲیِتھ فوٹو تُلے ژےٚ أتھۍ پٮ۪ٹھ. اوکے اوکے.